آرٹیفیشل انٹیلیجنس یعنی مصنوعی ذہانت۔ پیش چھُ وگیان پرسار تہٕ آل انڈیا ریڈیو کہِ اشتراکہٕ آرٹیفیشل انٹیلیجنس یعنی مصنوعی ذہانتس متعلق یہِ ریڈیو ساینس سیریل۔ ییٚمیُک عنوان چھُ یِنہٕ وول پگاہ۔ Artificial intelligence. مصنوعی ذہانت۔ یِنہٕ وول پگاہ۔ یِنہٕ وول پگاہ۔ مہربان قدردان، یپٲرۍ چھُ تُہُنٛد مدٲرۍ، یوکُن کون چھِو نظر تراوان؟ آ شاباش، یپٲرۍ ییٚمِس ہمشیرس تہِ ٲلو، پکان برونٛٹھ ییٚمِس برادرس تہِ ٲلو، پکان برونٛٹھ سرکل بناوان۔ شاباش، کُنہِ قٕسمٕچ لٲن کرِ نہٕ کانٛہہ کرٛاس۔ یہِ چھُ مدٲرۍ سُنٛد اصوٗل، تس چھُ قسم۔ شاباش، دوٗر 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 دوٗر، یِم بچہٕ رٔٹِو پانس سۭتۍ۔ شاباش، آہا، بہت بڑھیا۔ جناب، تُہۍ ٲسِو پریشان زِ ییٚتٮ۪تھ چھُ مدٲرۍ کھڑا گوٚمُت، أنٛدرٕ چھُ بدلہٕ قٕسمُک جلسہٕ گژھن وول۔ یہِ چھُنہٕ تَمہِ نِش بدون، بلکہِ یہِ چھُ تَمیُک اکھ حصہٕ۔ گۄڈٕ کٔرِو زوردار تالیہ مدٲرۍ سٕنٛدِ خٲطرٕ۔ شاباش، بس، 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 کتھ چھِ چلوٕنۍ تہٕ کتھ روزِ چلوٕنۍ۔ تُہۍ روٗزِو بوزان، دھیان گٔژھِو تھاوان۔ از ہاوٕ بہٕ تۄہہِ نوٚوُے تماشا، اکھ مدٲرۍ تماشا۔ ہے، یپٲرۍ سا بٲے صٲبا، ہے، مےٚ وَن تہٕ یار اکھ کتھ، ژَے مدٲرۍ چھُکھ، یہِ جموٗرا کتہِ چھُے ژےٚ؟ آ، بُزرگ میانیو، سُہ دور مۄکلیو۔ از چھُ ہر گرس، ہر چندس منٛز جموٗرا۔ أکیٛاہ ہاوٕ بہٕ تۄہہِ از نوِ دورُک جموٗرا۔ تَسا کیٛاہ ہاوَکھ؟ تَسا کیٛاہ ہاوَکھ؟ کیٛاہ کڑن بہٕ یہِ نٮ۪بر؟ ییٚمِس جموٗرس وَنہٕ یوت بہٕ زِ ییٚمِس بُزرگس کیٛاہ چھُ بُتھِس پٮ۪ٹھ، یہِ کرن بہٕ آن۔ اَمہِ پتہٕ وٕچھِو تُہۍ پھٹ پھٹ کیٛاہ دِیہِ جواب ہر کُنہِ سوالس۔ تۄہہِ چھُ یہِ بشکلہِ ڈبہٕ باسان، مگر ییٚمِس چھِ تِم وصف یِمو نِش تُہۍ بے خبر چھِو۔ گۄڈٕ زوردار تالیہ۔ بس، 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 بہٕ کرٕ أمِس سُچ آن۔ اَمہِ پتہٕ کرٕ بہٕ أمِس سوال، تُہۍ وٕچھِو پھر پھر کران کیٛاہ دِیہِ یہِ جواب۔ جموٗرا، وَن سا ییٚمِس بُزرگس کیٛاہ چھُ نرِ پٮ۪ٹھ؟ گٔر۔ شاباش، زوردار تالیہ، صحیح جواب، گٔر۔ زوردار تالیہ۔ یِم شُرۍ حض سٲری رٔلِتھ میٖلِتھ کٔرِو زوردار تالیہ۔ ہے، یہِ چھُ عجیٖبٕے قٕصہٕ۔ یہِ کِتھ پٲٹھۍ؟ یہِ چھِ دُنیہٕچ ترقی۔ اچھا۔ أسۍ چھِ وُنہِ تٔتھۍ زمانس سۭتۍ۔ أسۍ چھِنہٕ وُنہِ تہِ سُہ بندر بانٛٹھ ژھانٛڈان۔ دُنیا بدلیو، یہِ گوٚو سورُے أکِس ڈبس منٛز بنٛد، یتھ ونان نٔو ٹیکنالوجی، یتھ ونان مصنوعی ذہانت، ییٚمہِ سۭتۍ بہٕ از تۄہہِ باخبر کرو۔ تُہۍ گٔژھِو وٕچھان، ییٚمِس کرٕ بہٕ سوال نمبر 2۔ جموٗرا، سوال چھُ چانہِ خٲطرٕ، ییٚمِس بُزرگس کیٛاہ چھُ کوٹھۍ کِس پیٚٹھمِس چندس؟ پٮ۪ن۔ آ، زوردار تالیہ، دپان پٮ۪ن چھُس۔ آہا، شاباش۔ ہے مداری صٲب، ہے تَلہٕ سا أمِس وَن تہٕ میٲنِس چندس منٛز کۭژاہ رۄپیہِ چھِ؟ جموٗرا، وَن سا ییٚمِس بُزرگس کۭژاہ رۄپیہِ چھِ کتھ سا چندس؟ أنٛدرمِس۔ أنٛدرمِس کھوورِس ہا دٔچھنِس؟ کھوورِس چندس۔ أمِس بُزرگس وَن أنٛدرمِس کھوورِس چندس منٛز کۭژاہ رۄپیہِ چھِ؟ 3500۔ زوردار تالیہ، گۄڈٕ پرٛژھو أمِس۔ وَن سا بُزرگ، 3500 رۄپیہِ چھِیا؟ ہے، برابر سا 35۔ زوردار تالیہ، ییٚمۍ تہِ ووٚن جموٗرٮ۪ن 3500 بُزرگ۔ ہے، مگر یہِ وَن سا، یہِ کیٛاہ توٚتمہٕ چھُ؟ یہِ چھُنہٕ توٚتمہٕ، یہِ چھُ مصنوعی ذہانت، آرٹیفیشل انٹیلیجنس۔ یہِ گوٚو نوٚو زمانہٕ۔ گۄڈٕ ہاوٕ بہٕ تۄہہِ بیٛاکھ ٹیکنالوجی۔ یہِ گوٚو بیٛاکھ تماشہٕ، ییٚمِس چھِ باضٲبطہٕ کمپیوٹر پروگرامنگ یِوان کرنہٕ۔ أمِس دباوٕ بہٕ سُچ، یہِ بنایہِ پنٕنۍ وتھ پانے۔ تۄہہِ لوٗکن منٛز تُہۍ گٔژھِو وٕچھان، دُنیا کوتاہ بدلیو۔ روبوٹن ہُنٛد زمانہٕ ونان ییٚتۍ۔ وٕچھِو، تھٲیِو نظر۔ روبوٹ، أمِس چھُ ہوکُن گژھُن، برادر، ژٕ پکھ حض یوکُن پہن، أمِس چھُ ہُتھ کوٗٹِس تام گژھُن۔ گُڈ، زوردار تالیاں، یہِ ووت پوٗٹِس تام تہِ۔ کیا بات ہے۔ روبوٹ کو بیک کے لیے ہم کریں گے کلک۔ یہِ وٕچھِو کِتھ کٔنۍ چھُ یِوان بڑٕ زحمتہٕ سان واپس۔ الے۔ آ، یہِ گوٚو دُنیا بدلیو۔ ہے مداری صٲب، ہے تیٚلہِ سا نوٚو کینٛہہ توٚت ما ہاو؟ یتھ چھُکھ وٕچھان؟ وَن سا یتھ کیٛاہ وَنان؟ جہازٕ، جہازٕ۔ بہت بڑھیا، زوردار تالیاں کٔرِو، اَمہِ پتہٕ ہاوٕ بہٕ ییٚمیُک تماشہٕ۔ بس، وٕچھ تَوُن تہٕ ییٚمہِ جہازٕچ کھیل۔ ییٚمِس دباوٕ سُچ، أمِس تہِ یِیہِ کمپیوٹر پروگرامنگ ایڈجسٹ کرنہٕ۔ اَمہِ پتہٕ وٕچھِو تُہۍ یہِ کِتھ کٔنۍ کرِ تُہنٛدیو کلو پٮ۪ٹھ گشت۔ أمِس منٛز چھُ یہِ طاقت، یہِ ہیٚکہِ عالمِ دُنیاہس گشت کٔرِتھ وِدِن نو ٹایم۔ أمِس چھِ رفتار تہِ واریاہ تیز، یۄس رفتار وٕچھِتھ پلک جھپکتے ہی انسان خوف ہیٚکہِ کھٮ۪تھ۔ رٔٹتو دبومُت سُچ، کھوژِ نہٕ کانٛہہ۔ وٕچھان چھِو کمہِ انمان چھُ پکان، مزٕدار کیٛاہ چھُ پکان۔ آہا، آیہِ سان کیٛاہ چھُ پکان۔ پتہٕ وٕچھِو بہٕ دباوٕ أمِس سُچ، میانٮ۪ن کھۄرن تل یِیہِ یہِ۔ وٕچھتو کِتھ کٔنۍ پیوٚو یہِ کھۄرن تل وٲتِتھ۔ زوردار تالیاں کٔرِو۔ وَن سا، یہِ کیٛاہ قٕصہٕ چھُ؟ اتھ ونان مصنوعی ذہانت۔ یہِ گوٚو نَیہِ زمانُک جموٗرا۔ یہِ ڈبہٕ چھُ تۄہہِ بشکلہِ ڈبہٕ باسان۔ یہِ چھُ نَیہِ زمانُک نوٚو تماشہٕ۔ یتھ چھِ تمام پروگرام فیڈ آسان کٔرِتھ۔ تۄہہِ پزِ نہٕ حٲران گژھُن۔ یۄس یہِ پروگرامنگ یتھ منٛز فیڈ کٔرِتھ چھےٚ، یہِ چھُنہٕ کانٛہہ جادو، یہِ چھُنہٕ کانٛہہ تٲویٖز، یہِ چھُنہٕ کانٛہہ منتر، یہِ چھُ نوٚو دور، یہِ چھِ ساینسٕچ ترقی، یہِ چھُ آرٹیفیشل انٹیلیجنس، یتھ ونان مصنوعی ذہانت۔ اگر تۄہہِ کُنہِ قٕسمُک کانٛہہ پھیرٕ فرق روزِ، أنٛدرٕ کنٮ۪تھ چھُ وٕنکیٚنس ڈاکٹر رمن صٲب لوٗکن خطاب کرن وول، ییٚتہِ عالمِ دُنیہٕکۍ تمام مُفکر، تمام دٲنِشور، تمام ساینس دان سٔمِتھ ڈاکٹر رمن صٲبس انتظار کران چھِ۔ اگر تۄہہِ پھیرٕ فرق کینٛہہ باسہِ، مےٚ ییٖزیو، شاخ لٲزیو، مےٚ کٔرزیو سر قلم۔ عظمیٰ جی، أسۍ چھِ تُہنٛدِس پروفیسر صٲبس IIT Delhi سمکھٕنۍ گژھان۔ بِلکُل صحیح۔ أسۍ سمکھو تتہِ پروفیسر رمن جی یس۔ مگر عظمیٰ جی، تۄہہِ چھُنا IIT سرینگرس منٛز پوٚرمُت؟ میون مطلب چھُ کٔشیٖرِ منٛز۔ أسۍ کیٛازِ چھِ تیٚلہِ پروفیسر صٲبس IIT Delhi سمکھٕنۍ گژھان؟ کیٛاہ تِمن چھا دِلہِ تبدیٖلی گٔمٕژ؟ تِم چھِ وُنہِ تہِ IIT سرینگرس منٛز پوسٹڈ۔ مگر کیٛاہ تُہۍ چھِو نا سٲرسٕے وتہِ ہُم پوسٹر وٕچھان؟ دِلہِ منٛز چھِ IT یس مُتعلق اکھ بین الاقوٲمی کانفرنس، یتھ منٛز پروفیسر رمنس تہِ شرکت کرٕنۍ چھِ۔ تِہُنٛد چھُ اتھ کانفرنسہِ منٛز گۄڈٕنیُک لیکچر۔ پروفیسر رمن جی یس حبوب بھارتس منٛز IT sectors نوٚو زُو زیتہٕ دِنُک کریڈٹ گژھان۔ اوہ گریٹ۔ مگر عظمیٰ، مےٚ ؤنۍ تو، تُہۍ چھِوا ٹھیٖکھٕے؟ تُہُنٛد موٗڈ چھُنہٕ ٹھیٖک باسان۔ تۄہہِ کِتھ باسیو؟ بہٕ چھَس ٹھیٖک۔ پروفیسر رمنہٕ سُنٛد لیکچر بوزنٕچ چھِ مےٚ واریاہ curiosity. Oh, I see. Auditorium ووت نزدیٖک۔ واریاہ لوٗکھ چھِ آمٕتۍ۔ مگر عظمیٰ، تُہۍ دِیِو ہوکُن نظر، ہوٚتھس چھِ لُکھ واریاہ جمع گژھان۔ خبر خٲرٕے چھا؟ آ، آ، ول نظر دِمو۔ یہِ چھُ DSP Riyaz, زخمی حالتس منٛز پتھر۔ اوہ ماے گاڈ، أمِس ہے چھُ خوٗن وسان۔ اسپتالس تہِ چھُ کٔمۍ تام فون کوٚرمُت، ایمبولینس تہِ وٲژ أکہِ۔ ریاض صٲب، ریاض صٲب، ریاض صٲب، رٔٹِو، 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 چیٚیِو ترٛیش۔ تۄہہِ آو وُنۍ وُنۍ ہوش۔ کٕہٕنۍ پرواے چھُنہٕ ریاض صٲب، تُہۍ چھِو بِلکُل ٹھیٖک۔ معموٗلی زخم چھُ آمُت۔ رٔٹِو، رٔٹِو، چیٚیِو بیٚیہِ اکھ زٕ ترٛیشہِ دام۔ دراصل اوسُس بہٕ تہِ پروفیسر رمنُن لیکچر بوزنہِ پکان۔ اتھ جمع گٔٹِس منٛز دِژ ترٛیٚیو ژوٗرو أکِس لیڈی ہٕنٛدِس پٔرسس تھپھ۔ مےٚ پیٚیہِ نظر تہٕ بہٕ دوریوس۔ مےٚ رٔٹۍ تِم، مگر نزدیٖکی پُلیٖسس حوالہٕ کرنس دوران ڈوٚل مےٚ کھۄر تہٕ بہٕ آس پتھر لاینہٕ۔ ادٕ پتہٕ چھم نہٕ پتہ۔ شُکر خۄدایس کُن تُہۍ چھِو ٹھیٖک۔ ریاض صٲب، اسہِ چھِ پتہ زِ تُہۍ چھِو اکھ پولیس آفیسر آسنس سۭتۍ سۭتۍ اکھ کمپیوٹر ایکسپرٹ تہِ۔ أسۍ ہٮ۪کوا تۄہہِ نِش کینٛہہ زانکٲری حٲصِل کٔرِتھ؟ یا، شور، شور، پرٛژھِو، پرٛژھِو۔ اسہِ ؤنۍتو زِ گۄڈٕنیُک شخص کُس اوس، ییٚمِس امہِ آرٹیفیشل انٹیلیجنس یا ؤنۍتو مصنوعی ذہانتُک گۄڈٕنیُک خیال آو؟ وٕچھ سا عظمیٰ جی، یہِ ونُن چھُ واریاہ مُشکِل زِ آرٹیفیشل انٹیلیجنسُک خیال کٔمۍ سٕنٛدِس دٮ۪ماغس منٛز آو گۄڈٕ۔ یوٗنٲنی تصورٲتی دٔلیٖلن منٛز چھُ ٹیلسٹیمونٕچ ذِکر، یِم ترٛاموٕۍ بنیمٕتۍ ٲسۍ۔ ریاض صٲب، ٹیلاسا کِنہٕ تھینوس؟ نسا اشفاق جی، یہِ چھُ ٹیلوس۔ اچھا۔ یُس کریٖٹ ناوٕ کہِ جزیٖرُک خٲلق اوس۔ او، پروفیسر رمن جی تہٕ پروفیسر حسن جی۔ ؤلِو، ؤلِو حض سر۔ آداب پروفیسر۔ آداب۔ ؤنِو ریاض صٲب، تُہۍ چھِوا وۄنۍ ٹھیٖک؟ مےٚ سپُد وٕنۍ وٕنۍ تۄہہِ مُتعلق معلوٗم۔ أسۍ تہِ آیہِ فوراً۔ تَلہٕ حض، تُہۍ روٗزِو ییٚمہِ سایڈٕ، مےٚ چھُ بٮ۪مارَس بلڈ پریشر چیک کرُن۔ Okay sister. سر، بہٕ چھُس اشفاق۔ مےٚ چھُ آرٹیفیشل انٹیلیجنسس سۭتۍ سٮ۪ٹھاہ لگاو۔ سر، یِم چھِ میٲنۍ husband. Oh, happy to see you, Ashfaq. My pleasure, sir. یِم ریاض صٲب واتنٲوۍ مے اسپتال۔ اوکے۔ گوٚو دب لگنہٕ پتہٕ واتنٲوِکھ تۄہی یِم یتھ ہسپتالس منٛز۔ سر، اکثر حض چھِ یِم فرشچہِ ٹٲلہٕ وۄنۍ لُکن دب دِوان۔ بلڈ پریشر تہٕ ٹیمپریچر چھُ نارمل۔ ڈاکٹرن وٕچھ یِہُنٛد رپورٹ۔ تُہۍ چھِو ٹھیٖک۔ تۄہہِ یی جلدی چھُٹی دِنہٕ۔ Thank you, sister. Professor Raman جی، أسۍ ٲسۍ تُہنٛدِ یِنہٕ برٛونٛہہ آرٹیفیشل انٹیلیجنس کِس ابتداہس مُتعلق کتھ کران۔ Oh, great. Ashfaq صٲب، وۄنۍ ونن اسہِ پروفیسر رمن جی زِ امہِ مصنوعی ذہانتُک بُنیٲدی خیال کتہِ آو؟ ضروٗر، ضروٗر، کیازِ نہٕ؟ بہٕ ونہٕ نہٕ تۄہہِ تصورٲتی کتھٕ، بلکہِ ونہٕ بہٕ یِہوٚے امیُک انڈین اینگل۔ پروفیسر رمن جی، یِم ٲسۍ ٹیلاسس مُتعلق کتھ کران۔ سُہ اوس اکھ یوٗنٲنی راکشس، یُس ترٛاموٗ بنیومُت اوس۔ آ بٲے صٲب، سُہ اوس دٔوِتھ تہِ ہٮ۪کان تہٕ لڑان۔ وۄنۍ ییٚلہِ تۄہہِ پتہ چھِ زِ سُہ اوس ترٛاموٗ تہٕ سُہ اوس حرکت تہِ ہٮ۪کان کٔرِتھ، لہذا ونو أسۍ زِ تتھ منٛز ٲس مصنوعی ذہانت۔ بالکل صحیح پروفیسر حسن، تٔمِس منٛز اوس ہُنر زِ سُہ اوس انانیمیٹ یعنی بے جان چیٖزن منٛز حرکت ہٮ۪کان پٲدٕ کٔرِتھ تہٕ اوس انسانن ہٕنٛدۍ پٲٹھۍ زانکٲری حٲصِل کٔرِتھ ہٮ۪کان۔ واریاہ دٔلیٖل چھِ۔ اکھ دٔلیٖل چھِ یہِ تہِ زِ اکھ میٚژِو موٗرتی ٲس، ییٚمۍ سٕنٛدِس ٲسس منٛز ییٚلہِ خۄداے سُنٛد ناو پٔرِتھ کانٛہہ کاغذ ترٛاونہٕ اوس یِوان، تتھ ٲس تھرٕ تھرٕ وۄتھان، مگر کتھ ٲس نہٕ ہٮ۪کان کٔرِتھ۔ بِلکُل پروفیسر رمن سر، مےٚ چھِ یہِ دٔلیٖل پٔرمٕژ۔ تۄہہِ چھَو یہِ اسہِ اکہِ وِزِ کلاسس منٛز تہِ ؤنمٕژ۔ مگر عظمیٰ جی، تُہۍ کِتھ چھِو ہٮ۪کان ؤنِتھ زِ یہِ ٲس اکھ دٔلیٖل؟ تیٚلہِ کیٛاہ پروفیسر حسن؟ تیٚلہِ چھا ٹیلوس تہٕ گولن بیترِ پٔزی؟ یہِ کِتھ چھُ مُمکِن؟ کیٛازِ ہٮ۪کن نہٕ ٲسِتھ؟ بلکہِ نہٕ أسۍ آسو زانان۔ ساسہٕ بٔدۍ ؤری برونٛہہ تہِ اوس انسان سونٛچان تہٕ وقتس سۭتۍ سۭتۍ لوٚگ تٔمۍ پننہِ وقتہٕ برونٛہہ تہِ سونٛچُن۔ سُہ گوٚو بالغ گژھان، تٔمِس منٛز آیہِ خوابن تہٕ خیالن ہٕنٛدۍ واریاہ رنگ برنہٕ۔ سُہ چھُ وۄنۍ یِمن خوابن حقیٖقتُک رنگ بران۔ سُے شخص، پروفیسر حسن جی، ییٚمِس نِش تُہۍ اسہِ کھوژناوان چھِو، یُس ساسہٕ بٔدی ؤری برونٛہہ موٗد، تٔمۍ سُنٛد بھوٗت چھُ وۄنۍ تٔمۍ سٕنٛدۍ خواب پوٗرٕ کران۔ ریاض صٲب، تِم ٲسۍ تیٚلہِ، تُہۍ تہِ چھِو وُنہِ تِتھی انسان۔ پروفیسر رمن، تُہۍ چھِو وۄنۍ مےٚ پٔزۍ پٲٹھۍ کھوژناوان۔ ریاض صٲب، تُہۍ چھِو نہٕ سمجھان زِ پروفیسر رمن سٕنٛدِ وننُک مقصد کیٛاہ چھُ۔ یِہُنٛد ونُن چھُ زِ أسۍ سٲری چھِ انسان، مطلب ہومو سیپینز۔ تہٕ أسۍ ٲسۍ، بہرحال، یہِ سورُے چھُ ارتقا۔ تۄہہِ ووٚنوٕ ٹھیٖک اشفاق صٲب۔ یوٚدوَے ارتقاہس منٛز جسمٲنی تہٕ ذہنی پیش رفت گژھان چھِ، خوابن منٛز کیٛازِ ہیٚکہِ نہٕ گٔژھِتھ؟ تِمن پرٛانٮ۪ن انسانن ہٕنٛدۍ خواب گژھن پوٗرٕ۔ پروفیسر حسن، تُہۍ چھِو ٹھیٖک ونان۔ قدیٖم انسانن آسہِ ہا ضروٗر جاناوارن ہٕنٛدۍ پٲٹھۍ آسمانس منٛز وُڈو کرنٕکۍ خواب وٕچھمٕتۍ۔ قدیٖم انسان چھِنہٕ وۄنۍ، مگر خواب چھِ برقرار۔ تٔمۍ سُنٛد خواب روٗد برقرار وُڈو کران، تہٕ از چھُ انسان واریاہ تھوٚد وُڈان۔ یِتھ پٲٹھۍ درٛاو قدیٖم انسان سٕنٛدٮ۪ن خوابن ہُنٛد تعبیٖر۔ تۄہہِ ووٚنوٕ بالکل صحیح ریاض صٲب۔ پُشپک وِمانا چھِ امِچ بٔڑ مثال۔ اسہِ تہِ ٲسۍ واریاہ کال برونٛہہ ہوٲیی جہازن ہٕنٛدۍ خواب وٕچھمٕتۍ۔ آز چھِ اسہِ نِش سپر سونِک جہاز۔ یہِ سورُے چھُ آرٹیفیشل انٹیلیجنس یا مصنوعی ذہانت۔ وٕچھِو سا فِلمن ہٕنٛز اکھ مثال۔ اتھ فِلمہِ منٛز ٲس گولڈن آرمی۔ دراصل ٲس روبوٹن ہٕنٛز یہِ آرمی، یِم زن سۄنہٕ سٕنٛدۍ تہٕ دوٚیمیو معدنیاتو سۭتۍ بناونہٕ ٲس آمٕژ۔ یہِ آرمی کیٛاہ سا چھِ اتھ فِلمہِ منٛز أکِس تاج پوش شخصہٕ سٕنٛدۍ احکامات مانان۔ یُتھُے سُہ شخص تاج کلس پٮ۪ٹھ تھاوان چھُ، تٔمۍ سٕنٛدٮ۪ن احکاماتن ہُنٛد چھُ تعمیٖل سپدان۔ یہِ فوج چھُ مُختٔلِف معدنیاتو سۭتۍ بناونہٕ آمُت، تاکہِ یہِ گژھِ نہٕ ڈسٹرائے تہٕ روزِ ہمیشہٕ۔ وۄنۍ ییٚمۍ تہِ امہِ فِلمہِ ہُنٛد سکرپٹ لیوٗکھمُت چھُ، سُہ چھُ مصنوعی ذہانتٕچ کتھ کران۔ مگر رمن سر، یہِ فِلم کِتھ چھِ مصنوعی ذہانتٕچ کتھ کران؟ عظمیٰ جی، اسہِ کٔر برونٛہٕے کتھ زِ ییٚلہِ تہِ انینِمیٹ چیٖز انسانن ہٕنٛدۍ پٲٹھۍ کٲم کران چھِ، تٔتھۍ چھِ آرٹیفیشل انٹیلیجنس ونان۔ انسانن ہٕنٛدۍ پٲٹھۍ سونٛچنسٕے چھِ مصنوعی ذہانت ونان۔ وٕچھِو حض ریاض صٲب، دراصل چھِ انسان سٕنٛدِ تصورٕچ وٕڑو۔ تٔمۍ ہیٚژ ششتٕرس، کنٮ۪ن بیترِ کٲم۔ تٔمۍ یِتھ پٲٹھۍ یوٚژھ، تِتھ پٲٹھۍ ورتٲوِن تِم۔ تِتھے پٲٹھۍ چھِ کینٛہہ لُکھ یِمنٕے انانِمیٹ چیٖزن انسان سُنٛد ہیوٗ ورتاو ہیٚچھناوان۔ پروفیسر رمن جی، تۄہہِ ووٚنوٕ بالکل ٹھیٖک۔ یِتھے پٲٹھۍ آسہِ تیٚلہِ فرینک سٹینن خوٗنخار مونسٹر بنوومُت۔ اوہ، اشفاق صٲب، گوٚو نا تۄہہِ چھُو وکٹر فرینکسٹینس متعلق تہِ پوٚرمُت؟ سٮ۪ٹھاہ دلچسپ۔ پروفیسر رمن سر جی، اشفاق صٲب چھِ ہمیشہٕ پنُن پان اپڈیٹڈ تھاوان، خاص کٔرِتھ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ۔ بڑٕ اصل، یہِ گوٚو بڑٕ جان۔ 1818 منٛز آیہِ میری شیلی ہٕنٛزِ ناولہِ پٮ۪ٹھ واریاہ فلمہٕ بناونہٕ۔ مگر پروفیسر رمن جی، تُہُنٛد ونُن چھُ زِ انسان ہیٚچھنوو پنٕنۍ منفرد سونٛچن ترایہِ پنٕنۍ خواب آرٹیفیشل انٹیلیجنسس نزدیٖک واتنٲوِتھ۔ مگر یوٚدوَے وۄنۍ أمۍ انسٲنی سونٛچن فرینکسٹین بنوو، تیٚلہِ کیٛاہ سپدِ؟ ریاض صٲب، تُہۍ چھِو ٹھیٖک ونان، مگر یوٚدوَے پرٛٮ۪تھ دۄہ فرینکسٹین یِن بناونہٕ، پرٛٮ۪تھ دۄہ گژھن انسان امپروو۔ ضروٗرت چھِ صرف انسٲنی سونٛچُک مثبت آسُن۔ یوٗت انسٲنی سونٛچ آسہِ، تیوٗت آسہِ انسٲنی ترقی تہِ۔ مگر اسہِ چھُ یہِ تہِ یاد تھاوُن زِ انسانن کٔر ٹیکنالوجی ہٕنٛدِس مٲدانس منٛز واریاہ ترقی۔ یہِ ترقی ٲس اکہِ وِزِ جِنن، پٔرین تہٕ دیوی دیوتاہن ہٕنٛزن دٔلیٖلن تامٕے محدوٗد۔ پروفیسر رمن سر، تُہۍ چھِو بالکل ٹھیٖک ونان۔ اسہِ چھِ وۄمید زِ یِتھے پٲٹھۍ یِیہِ اکہِ دۄہ ہیری پاٹر سٕنٛز گٔر بناونہٕ، یُس لٲگِتھ کانٛہہ تہِ غٲب ہیٚکہِ گٔژھِتھ۔ عظمیٰ جی، تُہۍ کیٛاہ چھِو ونان؟ یہِ کِتھٕ چھُ مُمکِن؟ کیٛازِ نہٕ؟ کینٛہہ تہِ چھُ مُمکِن۔ میساچوسیٹس انسٹیٹیوٹ آف ٹیکنالوجی چھُ کینٛہہ مواد تیار کوٚرمُت، ییٚمہِ منٛز ریڈ لایٹ بیمز پاس چھِ ہٮ۪کان گٔژھِتھ۔ لہذا یُس تہِ چیٖز امہِ ریڈ لایٹہِ منٛز پکان چھُ، سُہ چھُ ختم یا غٲب گژھان۔ پروفیسر رمن جی، ٲخٕر کتہِ پٮ۪ٹھٕ گٔیہِ یہِ آرٹیفیشل انٹیلیجنس شروع؟ ریاض صٲب، تُہۍ چھِو یژھان مصنوعی ذہانتٕچہِ تٲریٖخ مُتعلق زانُن۔ یہِ چھُ لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزن پٮ۪ٹھ منحصر۔ دراصل یوٚژھ اسہِ انسانو ہمیشہِ کینٛہہ تیُتھ بناوُن یُس پانے کٲم کرِ، کینٛہہ آٹومیٹک۔ مےٚ چھُ باسان ریاض صٲبٕنۍ ڈسچارج سرٹیفکیٹ آسہِ بنیمٕژ۔ أسۍ سمکھو شامس سانہِ گرِ تہٕ کرو اتھ موضوعس پٮ۪ٹھ مزید کتھ۔ ؤلِو، ؤلِو پروفیسر رمن سر، پروفیسر حسن سر تہٕ ریاض صٲب، أسۍ ٲسۍ تُہنٛدسٕے انتظارس۔ تھٲیِو بیٹھکہِ منٛز تشریف۔ تۄہہِ سارنٕے ہُنٛد وسہِ وٲنجہِ استقبال۔ رٔٹتو سر، یہِ گٔے گرما گرم کافی۔ کیٛاہ سا، وُنہِ چھِ أسۍ بیٚہنَے؟ تۄہہِ کَروٕ گرم کافی پیش۔ تۄہہِ ما چھُ علادیٖنُن چراغ حٲصِل گوٚمُت؟ مٲنۍتو علادیٖنُن ژونٛگٕے۔ یہِ ہسا چھِ پٔتمہِ ہفتہٕ کافی وینڈنگ مشین أنمٕژ۔ أمِس کٔرۍتو مُختٔلِف سامان حوالہٕ۔ ادٕ کافی، لیمن ٹی، لپٹن چاے، یہِ خۄش کرِ۔ یہِ چھِ سیکنڈن منٛز پیش کران۔ یِہے گٔیہِ آرٹیفیشل انٹیلیجنس، یعنی مصنوعی ذہانت۔ بالکل پروفیسر رمن جی۔ پروفیسر رمن جی، تۄہہِ چھا یاد، أسۍ ٲسۍ پٔتمہِ پھِرِ کتھ کران مصنوعی ذہانتٕچہِ تٲریخ ہٕنٛز؟ آ، بالکل۔ بہٕ اوسُس ونان زِ انسانن چھُ ہمیشہِ یوٚژھمُت کینٛہہ تیُتھ بناوُن یُس خۄدکار یعنی آٹومیٹک آسہِ۔ آ پروفیسر رمن جی، خاص کٔرِتھ ہتھیار بناونہٕ کِس معاملس منٛز۔ پتھ کالہِ تہِ چھِ کینٛہہ ہتھیار بناونہٕ آمٕتۍ، یِم پانے پننٮ۪ن ٹارگیٹن تام واتان ٲسۍ۔ پرٛانٮ۪ن اساطیری دٔلیٖلن منٛز چھِ یِم برٛونٛہہ کُن یِوان۔ یہِ تہِ چھُ وننہٕ یِوان زِ اکثر ساینسی ایجاداتن ہٕنٛز بُنیاد چھِ ساینسی کہانی بناوان۔ یہِ چھُ پزر۔ سٹار وارز نیٖتو۔ از کلٕچ سٲرٕے میزائل ٹیکنالوجی آیہِ گۄڈٕ ساینسی فکشنسٕے منٛز۔ سانٮ۪ن پرٛانٮ۪ن کِتابن، مہابھارتا یا راماینس منٛز تہِ چھِ یِمن ہتھیارن ہٕنٛز ذِکر کرنہٕ آمٕژ۔ تِم سٲری چھِ خۄدکار، آٹومیٹک یا ؤنۍتو آرٹیفیشل انٹیلیجنسس پٮ۪ٹھ کٲم کران۔ مثلاً سُدرشن چکرا۔ اشفاق صٲب، أمِس بابی وَن سا بیٚیہِ اکھ اکھ کافی کپ کرِ ہا تیار۔ او، I C. تُہُنٛد اِشارٕ چھُ ساینسی بابی، یعنی coffee, lemon tea and tea vending machine کُن۔ بالکل۔ آرٹیفیشل انٹیلیجنس یعنی مصنوعی ذہانت۔ آرٹیفیشل انٹیلیجنس۔ مصنوعی ذہانت۔ یِنہٕ وول پگاہ۔ یِنہٕ وول پگاہ۔